وۄنۍ ووٚن تِمن، پران کیٛاہ اوس؟ مےٚ ہاو تہٕ یہِ کلام۔ دوٚپنس، تیُتھ کال ہاوَے نہٕ یہِ کلام، یوٚت کال نہٕ گۄڈٕ غسل کرکھ۔ کیٛاہ ژٕ چھُکھ ناپاک؟ ژٕ چھُکھ کفر کِس دلالتس اندر۔ گۄڈٕ کر غسل، پاک کر پنُن پان، وضو بناو، امہِ پتہٕ ہاوے بہٕ، بہٕ کیٛاہ کلام چھُس پران۔ فرماوان، یہِ بوٗزِتھ تلوار ترٛٲو پتھر فاروق اعظم رضی اللہ تعالیٰ عنہ۔ گوٚو غسل۔ بسم اللہ الرحمن الرحیم۔ ویڈیو وٕچھنہٕ برونٛہہ چھِ گُزٲرِش، چینل کٔرۍزیو سبسکرایب، بیل آیکنس پٮ۪ٹھ پریس، تاکہِ تۄہہِ یِیو نَیہِ ویڈیوٕچ نوٹیفکیشن ساروی برونٛہہ۔ باقٕے شُکریہ۔ چلو کرو ویڈیو سٹارٹ۔ زیادٕ بوٗزمُت آسہِ یہِ واقعہ تۄہہِ۔ حضرت سیدنا عمر فاروق، فاروق اعظم رضی اللہ تعالیٰ عنہ، ییٚمِس مُتعلق فرمو رسول اللہ صلی اللہ علیہ وسلم، آواز چھا میٲنۍ واتان تۄہہِ تام ٹھیٖک؟ ییٚمِس مُتعلق فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، اگر اَسہِ پتہٕ کانٛہہ نبی آسہِ ہا، تیٚلہِ آسہِ ہا حضرت عمر رضی اللہ تعالیٰ عنہ۔ چھُنہٕ اَسہِ پتہٕ کٕہٕنۍ تہِ نبی۔ رسول اللہ صلی اللہ علیہ وسلم فرماوان، "انا خاتم النبیین، لا نبی بعدی۔" أسۍ چھِ خاتم النبیین، اَسہِ پتہٕ چھُنہٕ نبی۔ مگر اگر آسہِ ہا کٲنٛسہِ نبیَس یُن، تیٚلہِ آسہِ ہا حضرت فاروق اعظم رضی اللہ عنہ۔ أمِس منٛز چھِ تِم وصف، أمِس منٛز چھُ سُہ مقام۔ تیٚلہِ آسہِ ہا، اگر یُن آسہِ ہا کٲنٛسہِ نبیَس اَسہِ پتہٕ، تیٚلہِ آسہِ ہا حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ أمۍ سٕے حضرت فاروق اعظم رضی اللہ تعالیٰ عنہس مُتعلق فرمووُکھ بیٚیہِ جایہِ فرمووُکھ، ییٚمہِ وَتہِ سیدنا فاروق اعظم پکان چھُ، یَتھ وَتہِ پٮ۪ٹھ پکان چھُ، اگر تَتھ وَتہِ پٮ۪ٹھ دوٗر تامَتھ کُنہِ جایہِ شیطان آسہِ، شیطان چھُ سُہ وَتھ ترٛاوان تہٕ بدل وَتہِ پکان، بدل وَتہِ نیران۔ ییٚلہِ تٔمِس پتہ چھِ لگان، یَتھ وَتہِ پٮ۪ٹھ چھُ کھوٚتمُت سیدنا فاروق، یوٗتاہ اوس اُہُنٛد خوف شیطانَس تہِ۔ مگر یہِ اوسا دۄہے؟ أمِس اوسا دۄہے یہِ مقام؟ نہیں، اکھ وقت اوس سُہ تہِ، ییٚمہِ ساتہٕ نہٕ وُنہِ سیدنا فاروق اعظم رضی اللہ تعالیٰ ایمان اوس وُنہِ قبوٗل کوٚرمُت، اسلام اوسُن قبوٗل کوٚرمُت۔ یہِ اوس شدت پسند، دشمن تمہِ ساتہٕ رسول خدا صلی اللہ علیہ وسلمس۔ اُہُنٛد اوس دبدبہٕ تمہِ ساتہٕ۔ کٲفر ٲسۍ فخر کران کہِ اَسہِ چھُ سیدنا فاروق اعظم، عمر فاروق۔ کٲفر ٲسۍ خۄش، تِم خۄش ٲسۍ کہِ اَسہِ چھُ عمر فاروقس ہیوٗ تہِ نفر۔ مگر ییٚمہِ ساتہٕ فاروق اعظم رضی اللہ تعالیٰ عنہ ایمان کوٚر قبوٗل، اسلام کوٚر قبوٗل، کفرس پھُٹ کمر، کفرس پھُٹ، کٲفرن پھُٹ کمر تمہِ ساتہٕ، ییٚمہِ ساتہٕ فاروق اعظمن کوٚر ایمان اسلام قبوٗل رضی اللہ تعالیٰ عنہ۔ ییٚلہِ أمۍ کوٚر اسلام قبوٗل، أمِس کیٛاہ بٲعث بنیو؟ ییٚمہِ ساتہٕ کفارو میٖٹِنٛگ کٔر کہِ کُس آسہِ سُہ بہادُر یُس شہادتس واتنایہِ رسول خدا صلی اللہ علیہ وسلمس، یُس شہید کرِ رسول خدا صلی اللہ علیہ وسلم، یہِ مسلہٕ ژھٕنہِ ختم کٔرِتھ، نعوذ باللہ من ذالک۔ تمہِ ساتہٕ درٛاو سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ، عمر فاروق درٛاو تمہِ ساتہٕ، دوٚپُن، بہٕ ہسا واتناوَن شہادتس محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ ہسا کرٕ نبی رحمت صلی اللہ علیہ وسلمن ہُنٛد سر مبارک جدا۔ مگر أمِس ما پتہ، گرِ درٛاو یہِ نبی صٲبُن سر مبارک اننہٕ خٲطرٕ صلی اللہ علیہ وسلم۔ مگر أمِس ما پتہ کہِ بہٕ آسہٕ وۄنۍ توٚت واتنَے، بہٕ کرٕ پننُے سر پیش دربار گاہہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وُنہِ آسہٕ بہٕ اَڑٕ وَتی، بہٕ کرٕ پننُے سر پیش نبی سٕنٛدِس خدمتس اندر۔ فرمٲیِل ییٚلہِ درٛاو، گٔے کُس تام شخص سمکھیوس وَتہِ۔ فرموس، اے عمر فاروق، کوٚت؟ از کوٚت اِرادٕ؟ تلوار چھِ نٔنی تلوار، نیام منٛز چھِ نٮ۪بر کٔڑِتھ تلوار، اَمہِ کورٕ منٛز چھِ تلوار نٮ۪بر کٔڑِتھ۔ از کوٚت، کَمیُک اِرادٕ؟ از کَمہِ جایہِ ہُنٛد اِرادٕ؟ دوٚپنَس، بس، از چھُ مےٚ یہِ مسلہٕ ژھُنُن ختم کٔرِتھ، نعوذ باللہ من ذالک۔ از کرن بہٕ شہید محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپنَس، قسم بخدا، کِہیٖنۍ ہٮ۪کہٕ ہن نہٕ کٔرِتھ۔ دوٚپنَس، کیٛازِ؟ دوٚپنَس، کِہیٖنۍ ہٮ۪کہٕ ہن نہٕ کٔرِتھ۔ دوٚپنَس، کیٛازِ ہٮ۪کَن نہٕ کٔرِتھ؟ مےٚ ہیوٗ بہادُر، مےٚ چیلنج دیُن۔ کیٛازِ ہٮ۪کَن نہٕ کٔرِتھ؟ دوٚپنَس، اگر ژےٚ یُتُے گۄڈٕ شوق چھُے نا مُسلمانَس سۭتۍ لَڑنُک، گۄڈٕ لَڑ تٔمِس پننہِ بیٚنہِ سۭتۍ، تٔمِس خاتوٗنہِ سۭتۍ، تٔمِس پاک باز بیٚنہِ سۭتۍ لَڑ گۄڈٕ، ہمشیرَس سۭتۍ لَڑ گۄڈٕ، یۄس چٲنۍ ہمشیر چھِ، مگر قبوٗل چھُنہٕ کوٚرمُت لا الہ الا اللہ محمد صلی اللہ علیہ وسلم۔ اگر ژٕ تٔمِس سۭتۍ ہٮ۪کَکھ نا مُقابلہٕ کٔرِتھ، سۄ چھے نبی صٲبٕنۍ غلام۔ چٲنۍ چھِ بیٚنہِ، مگر داغدار چھِ کٕہٕنٛز؟ جناب محمد۔ اگر ژٕ تٔمِس سۭتۍ ہٮ۪کَکھ نا مُقابلہٕ کٔرِتھ، پَلہٕ بوزو، ژٕ کَرَکھ پَتہٕ مُقابلہٕ رسول کریٖمَس سۭتۍ صلی اللہ علیہ وسلم۔ پَتہٕ بوزو برونٛہہ کُن۔ ییٚلہِ أمۍ یہِ بوٗز، ہو، میانہِ بیٚنہِ تہِ چھا اسلام کوٚرمُت قبوٗل؟ مےٚ چھا گرس منٛز تہِ یہِ دعوت وٲژمٕژ؟ مےٚ چھا گرس منٛز تہِ اسلامُک نوٗر ووتمُت؟ میانہِ بیٚنہِ چھا اسلام کوٚرمُت قبوٗل؟ أمۍ بدلو أتنَسٕے پنُن اِرادٕ، دوٚپُن، نہ، گۄڈٕ گژھو پننُے گرٕ، أمِس بیٚنہِ ہُنٛدُے گرٕ گژھو گۄڈٕ۔ اَتہِ چھُ پننہِ بیٚنہِ، ییٚمِس ناو اوس حضرت فاطمہ رضی اللہ تعالیٰ عنہ، أمۍ تہِ چھُ کوٚرمُت اسلام قبوٗل، تہٕ أہنٛدِ بیمن تہِ چھُ کوٚرمُت اسلام قبوٗل۔ دۄشوٕے بٲژو چھُ یِمو اسلام کوٚرمُت قبوٗل۔ فرمان، ییٚمہِ ساتہٕ سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ اوٚتن ووت، اتھ یِہنٛدِس دولت خانس نِش ووت، أمۍ کوٚر دروازس دستک دِژٕن دروازس۔ أنٛدرٕ چھِ یِم اَمہِ ساتہٕ، اکھ چھِ أہنٛز ہمشیر حضرت فاطمہ، بیٚیہِ چھُ أمۍ سُنٛد، أہنٛزِ بیٚنہِ ہُنٛد خاندار، بیٚیہِ چھُ بیٛاکھ اکھ صحابی یُس یِمن قرآن پرناونہٕ خٲطرٕ آمُت چھُ۔ فرمان، اَمہِ ساتہٕ ٲس حضرت فاطمہ کران سورہ طٰہٕچ تلاوت۔ سورہ طٰہٰ اوس اَمہِ ساتہٕ پران حضرت فاطمہ رضی اللہ تعالیٰ عنہ۔ فرماوان، یِمن سپُد معلوٗم اورٕ آو فاروق اعظم رضی اللہ تعالیٰ، بیٚنہِ پہچون آہٹ، أمۍ بوٗز قدمن ہٕنٛز آہٹ، أمۍ پہچون اورٕ چھُ پکان سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ۔ أمۍ سُنٛد بیمہٕ، أمِس فاروق اعظم سُنٛد بیمہٕ، تہٕ بیٚیہِ یُس یِمن قرآن پرناونہٕ خٲطرٕ آمُت چھُ، یِم دۄشوے چھُپے۔ کُنڈی کھوٗج دروازس فاطمہن رضی اللہ تعالیٰ عنہا۔ بیٚنہِ مُژرٲو پننِس بٲیِس دروازٕ۔ ییٚلہِ اندر ژاو فاروق اعظم رضی اللہ تعالیٰ عنہ، چونکہ تمہِ ساتہٕ اوس نہٕ وُنہِ اسلام کوٚرمُت قبوٗل کینٛہہ، یہِ ژاو جہالت ہٮ۪تھ۔ تمہِ ساتہٕ اسلام اوسُن قبوٗل کوٚرمُت، جہالت ہٮ۪تھ ژاو فاروق اعظم رضی اللہ تعالیٰ عنہ۔ تمہِ ساتہٕ اسلام اوسُن نہٕ قبوٗلٕے کوٚرمُت۔ فرماوان، أمِس آیہِ بٕتھِ فاطمہ پنٕنۍ ہمشیر۔ دوٚپنَس، "مےٚ وَن، ژٕ کیٛاہ چھَکھ پَران؟" دوٚپنَس، "نہ، کِہیٖنۍ ہاوَے نہٕ، کِہیٖنۍ ہاوَے نہٕ، تِکیٛازِ ژٕ چھُکھ ناپاک۔" یہِ بوٗزِتھ یوٗتاہ تہِ أمۍ یوٚژھ، تیوٗتاہ لویُن أمِس پننہِ بیٚنہِ، دیُتنَس مار۔ لہوٗلان سپٕز أہٕنٛز ہمشیر حضرت فاطمہ رضی اللہ تعالیٰ عنہا۔ فرمان، عورت ذات یۄس کمزور چھِ، یہِ آیہِ پتھر لاینہٕ، اَکے تھپیرِ سۭتۍ ییٚلہِ پتھر گۄڈٕ لاینہٕ آیہِ، یہِ ؤژھ بیٚیہِ مُقابلہٕ کوٚرُن۔ مُقابلہٕ کیٛاہ کوٚرُن؟ اورٕ لوے نہٕ واپس فاطمہن کینٛہہ، بلکہِ سپر بٔنِتھ چھِ پننِس خاندارس حضرت فاطمہ رضی اللہ تعالیٰ عنہا۔ أمۍ ہیٚژیو ہُمِس پننِس بیمس تہِ لایُن، مگر فاطمہن دیُتنس نہٕ لاینہٕ، سۄ بنے منٛزٕ پردٕ، سۄ بنے منٛزٕ آڑ، سۄ بنے منٛزٕ سپر۔ دوٚپنس، "مےٚ لاے، میٲنِس جسمس دِ ضرب، میٲنِس خاندارس مہٕ لاے۔" دوٚپنس، "بہٕ چھَس عورت ذات، بہٕ کرٕ نہٕ چون یہِ مار برداش، مگر ییٚمِس ماجہِ ہُنٛد ژےٚ شیٖر چوٚمُت چھُے، تٔمۍ سٕے ماجہِ ہُنٛد شیٖر چھُ مےٚ تہِ چوٚمُت۔ ییٚلہِ نہٕ ژٕ تھککھ مار دی دی، بہٕ تھکے نہٕ مار کھے کھے۔ ژےٚ یوٗتاہ طاقت چھُ، ژٕ دِ مار، مگر بہٕ ترٛاوَے نہٕ نبی صٲبُن دامن وۄنۍ کینٛہہ۔ یہِ چھُ اَکہِ لَٹہِ آمُت میٲنِس دستِ پاکَس اندر۔ یہِ دامن ہیٚکہِ نہٕ مرنہٕ پتہٕ تہِ وۄنۍ اَتھ منٛز نی ژٔلِتھ۔" کیٛاہ سانیو خاتوٗنو تہِ چھا زانٛہہ کوٚرمُت اسلام باپتھ کانٛہہ تھپیر برداش؟ سانٮ۪ن خاتوٗنن تہِ چھا اسلام باپتھ کانٛہہ تکلیف پیوٚمُت تُلُن؟ ہاں، سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن چھُ پیوٚمُت تکلیف تُلُن، تہِ چھُ سورُے پتہ کمہِ باپتھ۔ تہِ چھِ سٲری زانان کمہِ باپتھ چھُ تِمن پیوٚمُت تکلیف تُلُن۔ کوتاہ فخر آسہِ تِمن ماجٮ۪ن، تِمن خاتوٗنن قیامتس اندر۔ یِمن رۄب سٕنٛدِ وتہِ اندر کانٛہہ تکلیف آسہِ ووتمُت، دیٖنہٕ باپتھ کانٛہہ تکلیف آسہِ ووتمُت۔ کۭژاہ با نصیٖب چھِ تِم خاتوٗن، کۭژاہ بختہٕ بچ چھِ تِم خاتوٗن، یِمن دیٖنہٕ باپتھ تکلیف آسہِ پیومُت۔ چلو۔ فرماوان، ییٚلہِ فاروق اعظم رضی اللہ تعالیٰ عنہ تھوٚک وۄنۍ مار دی دی، تھوٚک وۄنۍ مار دی دی پننہِ ہمشیر حضرت فاطمہ رضی اللہ تعالیٰ عنہس۔ فرمووُس، وۄنۍ ہاوتم وۄنۍ پران کیٛاہ ٲسٕکھ۔ وۄنۍ وَن تہٕ وۄنۍ پران کیٛاہ ٲسٕکھ؟ مےٚ ہاو تہٕ یہِ کلام۔ نَس تیُتھ کال ہاوَے نہٕ یہِ کلام، یوٚت کال نہٕ گۄڈٕ غسل کرکھ۔ کیٛاہ ژٕ چھُکھ ناپاک؟ ژٕ چھُکھ کُفرٕ کِس دلالتس اندر۔ گۄڈٕ کر غسل، پاک کر پنُن پان، وضوٗ بناو، امہِ پتہٕ ہاوَے بہٕ، بہٕ کیٛاہ کلام چھُس پران۔ فرماوان، یہِ بوٗزِتھ تلوار ترٛٲو پتھر فاروق اعظم رضی اللہ تعالیٰ عنہ۔ گوٚو غسل کٔرِتھ آو، وضوٗ بنٲیِتھ آو، امہِ پتہٕ آو بیٚیہِ تہِ خدمتس اندر۔ فرماوان، ہٲونس یِہوٚے کلام، سورہ طٰہٰ، ییٚمِچ تلاوت ٲس امہِ برونٛہہ کران حضرت فاطمہ رضی اللہ تعالیٰ عنہ۔ فرماوان، یہِ کلام لوگ أمۍ پرُن۔ امہِ آیہِ پوٚر أمۍ فاطمہن یہِ کلام۔ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ، یہِ ہیوٚتُن وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ نرم گژھُن۔ یہِ پِگلیو۔ مۄکلے سۄ سٲرٕے جہالت۔ لو انزلنا هذا القرآن على جبل۔ اگر یہِ قرآن اَسہِ نٲزِل آسہِ ہا نا کوٚرمُت کُنہِ پہاڑس پٮ۪ٹھ، لرأیتہ خاشعا متصدعا من خشیة اللہ۔ پہاڑ گژھِ ریز ریز۔ پہاڑ گژھِ ہا ریز ریز اگر یہِ قرآن اَسہِ کمن پٮ۪ٹھ آسہِ ہا نٲزِل کوٚرمُت؟ پہاڑن پٮ۪ٹھ۔ سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ ییٚلہِ پھٕٹِتھ آو، ژھیٚنِتھ آو، اکڑ ترٛٲیِتھ آو، ییٚلہِ بوٗزُن یِہوٚے کلام، سُہ اکڑ مۄکلے، سۄ جہالت مۄکلے، نرم موم بنیو سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ۔ وۄنۍ آو سُہ صحابی یُس تعلیٖم دِنہٕ خٲطرٕ ٲسۍ آمُت یِمن دۄن بٲژن۔ وۄنۍ درٛاو یہِ تہِ نٮ۪بر کُن، یُتھُے باسیوس فاروق اعظم پِگلیو وۄنۍ۔ دوٚپنَس، اے سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ، قسم چھُم خۄداے سُنٛد، زٕ دۄہ برونٛہہ وُچھُم دُعا کران محمد رسول اللہ۔ دُعا وُچھُم کران محمد رسول اللہ۔ رۄبا، اسلامس دِ عزت۔ یا ابو جہل سٕنٛدِ سۭتۍ، نتہٕ سیدنا فاروق اعظم سٕنٛدِ سۭتۍ۔ اور سُہ دُعا کوٚر رۄبن قبوٗل۔ چون دِل پِگلیو، ژٕ گوکھ مٲیِل، ژٕ گوکھ مٲیِل۔ چٲنِس دِلس اندر ووٚژھ سۄ دعوت، یۄس دعوت ہٮ۪تھ آو محمد رسول اللہ۔ دوٚپنَس، پرناو سا کلمہٕ مےٚ۔ دوٚپنَس، نہ، بہٕ کتہِ پرناوَتھ کلمہٕ؟ گۄڈٕ گژھِ یہِ خوشخبری بوزُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ عرض چھُ مےٚ یی وۄنۍ کرُن۔ فاروق اعظم، ییٚمِس مُتعلق یِم ارشاد پتہٕ فرمٲے رسول خدا صلی اللہ علیہ وسلمو، مگر أہنٛزِ کامیٲبی پتہٕ چھُ أکِس بیٚنہِ ہُنٛد اکھ اہم کردار۔ یِہوٚے گٔے بیٚنہِ آسٕنۍ۔ یہِ بیٚنہِ کیٛاہ بنے پننِس بٲیِس؟ مددگار۔ موضوع چھُنہ أتھۍ پٮ۪ٹھ؟ موضوع چھُنہ أتھۍ پٮ۪ٹھ؟ اکھ خاتوٗن کِتھ پٲٹھۍ گژھِ أمِس مردس آسٕنۍ دیٖنس اندر معاوِن، مددگار؟ اَسہِ تہِ چھا بیٚنہِ اَمہِ آیہِ مددگار؟ ہا؟ یُس بوے وَتہِ ڈوٚلمُت اوس، بٲے اوٚنا کانٛہہ، أمۍ بیٚنہِ اوٚنا کانٛہہ بوے اِسلامَس کُن؟ چھا سا کانٛہہ بیٚنہِ؟ ہاں، چھےٚ۔